بھایی، سٲری چھِنہٕ I phone نِوان لونَس پٮ۪ٹھ کینٛہہ، کینٛہہ چھِ اَسی تہِ آسان، یِم کیش چھِ نِوان۔ نو، اَتہِ چھُے I phone 11 اَتھس کٮ۪تھ، بیٚیہِ XR۔ 11 گوٚوُے 5000، XR گوٚوُے 3000، پانٛژھ ترٛےٚ گٔے 8000، بیٚیہِ چھِی 1000 رۄپیہِ نقد، گٔے 9000۔ نو، آزے کورِ تھاوان تِم یِہوٚے پھٕٹمٕتۍ فون، یِم ساروی کھۄتہٕ سستہٕ کورِ تھاوان فون۔ ریڈمی 9، سُے 14000 یِوان۔ وٕنہِ چھے 5000 پَرٕ تَتھ۔ لُکھ وٲتۍ زوٗنہِ پٮ۪ٹھ، ژٕ چھُکھا وٕنہِ کٔہمہِ سیٖریٖز منٛزٕے؟ 16ہِم سیٖریٖز وٲژ۔ پگاہ تام آسہِ 17ہِم سیٖریٖز تہٕ ژٕ روزِ 11س پٮ۪ٹھٕے۔ بیٚیہِ چھُکھ دَپان، بہٕ چھُس اَنان نقدس فون۔ نو، اَتہِ کیٛاہ اَنکھ؟ 8000 چھِ ژےٚ زٕ فون 9000۔ ریڈمی 9 یِوان آز 14000۔ ژےٚ ناو منٛد چھُکھ لٔڑکَن ہُنٛد۔ وۄنۍ زَن بوزِ کوٗر کانٛہہ، یُتھ ویٖڈیو وٕچھ کانٛہہ کوٗر پَتہٕ سَنہِ، ژےٚ ڈِسٹرکٕے کھیٛاونایَتھ ژٕنہِ مۄنٛگرِ۔ یہ کہانی ہے میرے پیار کی، ہم دونوں ساتھ میں پڑھتے تھے۔ جب میں سکول جاتا تھا تو پہلے اپنی جان کو ہی دیکھتا تھا پیچھے والے بینچ پہ۔ ہاں۔ ریپر چھِ مےٚ وٕچھمٕتۍ دُنیہٕکۍ، ژٔٹمٕتۍ ریپر وٕچھ وٕچھ، ریپ بوٗزۍ بوٗزۍ، مگر چون آو نہٕ مےٚ سمجھی ژٕ ونان کیٛاہ چھُکھ۔ مےٚ باسان چانٮ۪ن ماسٹرن سرن ٲسمٕژ غلطی ییٚلہِ ژےٚ پرنومُت چھُکھ، تِمو چھِ تھٲومٕژ پرناونس منٛز کٔمی۔ سستہٕ ریپر، یا تہٕ چھُ یَتھ ژےٚ میٖشو پٮ۪ٹھ آرڈر کوٚرمُت، فلپ کارٹ پٮ۪ٹھ تَتہِ لگکھٕے نہٕ ژٕ، تَتہِ چھُ ہیوی چیٖز چلان۔ ایمیزان پٮ۪ٹھ تَتہِ تہِ لگکھٕے نہٕ ژٕ، تَتہِ گژھِ نہٕ ژےٚ ریٹھٕے۔ آسٮ۪کھ ژٕ تہٕ میٖشوکُے ریپر آسٮ۪کھ ژٕ، باقٕے نہٕ کٕہٕنۍ۔ زنانن ہٕنٛدۍ پٲٹھۍ چھو دٔجا ژھٕنان نٲلۍ، بہٕ ژھٕنوا شالا ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام نٲلۍ۔ یِمن کتھن چھُنہٕ، نہ چھُ یِمن ہوٚٹ کُنہِ تہٕ نہ لوٚٹ۔ وۄنۍ آو نہٕ مےٚ سمجھ ژٕ کیٛازِ چھُکھ ڈٔلِتھ۔ ژٕ تہِ ییٚلہِ نہٕ سرن چانٮ۪ن چھُنہٕ خطا کٕہٕنۍ۔ خطا چھُے ژےٚ، کیٛازِ ژٕ ییٚلہِ یورٕ سکوٗل اوسُکھ گژھان، ژٕ اوسُکھ یورٕ گٔژھتھٕے گۄڈٕ دِوان پننِس جِگرس جانوَس نظر، لٲلہِ۔ لٲل ٲس آسان پٔتمِس بینچس پٮ۪ٹھ، وۄنۍ تھایَکھ فرنٹس۔ چھُتھ یِہَن تہِ غلط ؤنمٕژ۔ ژےٚ آیہِ تووُن، ژےٚ ناو منٛدچھووُتھ۔ ژےٚ سون لٔڑکن ہُنٛد ناوٕے منٛدچھووُتھ تۄہہِ۔ اگر ژےٚ ہی ریپر آے نا یتھ کٔشیٖرِ منٛز، کٔشیٖر چھِ سٹیٹ، یتھ نِن وارٕ کارٕ واپس پتہٕ۔ ٹُچہِ پٕلیر مےٚ أنٛدری اَتھٕ، نتہٕ دِمہٕ ہا پہر کھنٛڈ سیوٚد۔ گانہٕ تُجوٕ یَتھ انسٹاگرامس یِم ریپ کٔرۍ کٔرۍ، نہ چھُ ہوٚٹ کُٹناوان نہ لوٚٹ۔ تُہۍ گٔیوٕ دربہٕ در چھو گٔمٕتۍ۔ تٔمِس بخشزیو، تِکیازِ نواز روٗد نہٕ وۄنۍ یتھ دُنیاہس منٛز، نواز حظ گُزریو۔ اللہ تعالیٰ کٔرنس مغفرت۔ تہٕ رفیق پِپنے، ژےٚ زَن وَنے بہٕ، ژےٚ موٗدُے مول۔ تۄہہِ لوٚگوٕ مُصیٖبت، تُہۍ چھِو کالہٕ تہِ اکھ ویٖڈیو کھالان نواز موٗد، صُبحن تہِ اکھ ویٖڈیو کھالان نواز موٗد، تُہۍ لٔگوا نواز نہِ بلاے؟ اہن بہٕ مَرٕ ہا نہٕ کینٛہہ، تُہۍ چھِو مےٚ زورٕ ماران۔ پِپٕنۍ روٗسی پھرٛٮ۪س ہیوٗ چھُ گوٚمُت ہیوٚر کُن پھٕٹہٕ ہتا۔ اہن حظ، ژےٚ زَن وَنے بہٕ، ژےٚ موٗدُے مول۔ وٕنہِ آسہِ نہٕ 12 بَجہِ تام تٲضیَتھ پوٗرٕ دُنیا پوٚکمُت۔ پھٕٹہٕ ہتا چھُکھ ہیوٚر کُن گوٚمُت ایلینہٕ دٮ۪ماغہٕ روٚستُے۔ اہن تۄہہِ لوٚگوٕ حظ مُصیٖبتس۔ تُہۍ گٔیوا غٲب ہنٛگہٕ تہٕ منٛگہٕ، تُہۍ پریشٲنی تُجوٕ ییٚتہِ دُنیاہَس، کالہٕ تہِ نواز موٗد، صُبحن تہِ نواز موٗد۔ اہن گوٚوٕ کیٛاہ؟ تصرُف گوٚوا؟ پاگل گٔیوا؟ گٔژھِو تیٚلہِ مٮ۪نٹَل ہسپتال۔ موٗدکھا ژٕ، ژےٚ چھُکھ گوٚمُت أکہِ ایکسپیر اوور ایج۔ نیر، ژےٚ چھُے فارم وۄنۍ بَرُن تہٕ گژھُن۔ وۄنۍ جنازٕ پَرَے بہٕ پانَے، فاتحہ تہِ پَرَے پانَے۔ جانہٕ مرگہٕ گوٚکھٕ غٲب ہنٛگہٕ تہٕ منٛگہٕ۔ دیوان بٔنِتھ نژان سُہ بازارو، یِنو مےٚ ترٛاووکھ مٔشراوو۔ او بے دردہ ہو ٹاٹھیارو، یِنو مےٚ ترٛاوو۔ گۄڈٕ وٕچھ تو ییٚمۍ سُنٛد ٹُچہِ پٕلیر سُنٛد ویٖڈیو، یہِ ٹُچہِ ریپر ووٚتھمُت نوٚوُے، أمۍ سُنٛد ویٖڈیو، یَتھ کُن ترٛٲیتو نظرا اکھ گۄڈٕ۔ وٕچھِ، وٕچھِ، وٕچھِ ماما، یِہوٚے گوٚوا جان۔ ماجٮ۪ن بیٚنٮ۪ن چۄبرِ وَنُن، یہِ کُس ایٖمان؟ ژٕ کٔشیٖر ترٛٲیِتھ لندن گژھ تہٕ توتہِ چھُ یُن یوٗرۍ۔ ننٛگہٕ ناچ اَمہِ کھۄتہٕ کر تہٕ یہِ چھُے ترٛاوُن توٗرۍ۔ میک سٹار ناو تھٲیِتھ کانٛہہ چھُنہٕ بنان سٲد۔ بیٚنہِ نٮ۪ٹس ننٛگے کھالنہِ، یہِ چھُے واللہ عٲب۔ یہِ چھُے۔ وۄنۍ وٕچھو أمۍ سٕنٛز ہن گۄڈٕ۔ او لے لیا کڑی نے دل ساڈا، حالے تھوڑے وچ نشہ پہلے توڑدا کڑے، سوہنیے شراب دا تاں نام لگدا، ساڈے توں چڑھا۔ کرٛہنیو، الف لیلہِ ہٕنٛدۍ ڈاکوو، ژٕ چھُکھ ہُپٲرۍ چھپری کی کران، لڑکیوں کو وہ مت، یہِ کیٛاہ ہو؟ ژٕ چھُکھ گۄڈٕ عٲنکہِ تَل غٲبٕے گوٚمُت۔ ایم سایز چھُکھ ژٕ نفر، عٲنکھ چھےٚ لٲجمٕژ ڈبل XL۔ ہے، ویسٹ انڈیزٕچ جماعت متے نہٕ ییٚتہِ پولارڈ۔ کران آس تی یہِ شوٗبِتھ۔ ہے، تِمن بہرٮ۪ن ہٕنٛدۍ پٲٹھۍ ژھٕنمٕتۍ پینٹا نٲلۍ، تِم ژھیٚنمٕتۍ چینہٕ ہتھا نٲلۍ، ژےٚ اوسُے پیٖرٕ سٕنٛدۍ پٲٹھۍ تھٲومٕژ واجہِ ہتھا گٔنٛڈِتھ۔ ہے، سۄنٛدٕر لٲجمٕژ، رنٛگہٕ ژٔٹ لٲجمٕژ ییٚتہِ۔ ٹُچہِ ریپرٕ۔ یہِ الف لیلہِ ہُنٛد جِن چھُکھ باسان۔